آز چھُ عالمِ اسلامس منٛز اکھ بحران، امہِ نِش روٗزِو آگاہ۔ کیازِ یہِ بحران چھُنہٕ ایرانسٕے یوت، یہِ ما یی سٲرسٕے، یی سٲرسٕے، یی سٲرسٕے۔ خۄدا رٔچھِن، یہِ منصوٗبہٕ تِمن چھُ، خۄدا رٔچھِن، تِم گٔژھۍ نہٕ تتھ منصوٗبس منٛز کامیاب گژھٕنۍ۔ مگر اگر کینٛہہ تہِ گوٚو، یہِ آسہِ پوٗرٕ عالمِ اسلامس بحران۔ تہٕ تمہِ ساتہٕ، یِتھ کٔنۍ مےٚ اوترٕ پام آیہِ دِنہٕ، پام ونہٕ نہٕ بہٕ، سۄ ٲس صحیح تہِ، سۄ ٲس صحیح تہِ۔ أکِس مسلس پٮ۪ٹھ ووٚن مےٚ أکۍ، دوٚپُن، ہے، تُہۍ چھِو پانہٕ ونان أسۍ چھِ بہادُر، مگر تُہۍ چھِو نہٕ تِتھۍ کینٛہہ یِتھۍ ایرانٕکۍ شیعہ چھِ۔ تِم چھِ پٔزۍ پٲٹھۍ بہادُر۔ تُہۍ چھِو یوٗتاہ بہادُر کہِ تُہۍ ہیٚکِو چپاتھ پانس لٲیِتھ، ییٖتیٛاہ چھِو تُہۍ بہادُر۔ تُہۍ چھِو بہادُر کہِ تُہۍ ہیٚکِو ہانکل پانس وٲیِتھ، یہِ چھا تُہۍ، مگر تُہۍ ہیٚکِو نہٕ مُشکِل فیس کٔرِتھ کِہیٖنۍ۔ کینٛژن چیٖزن منٛز چھِ یہِ پوٚز تہِ کتھ، بہٕ چھُس یِم قبوٗل کران۔ اما یُس وٕنکیٚس عالمِ اسلامس منٛز بحران چھُ، یُس وٕنکیٚس ایرانس أنٛدۍ أنٛدۍ ناکہٕ بندی گژھان چھِ تہٕ یوکُن حالات گژھان چھِ، یِم چھِ واریاہ خطرناک حالات، یِم چھِ واریاہ خطرناک۔ پرٛٮ۪تھ کانٛہہ حوزہ علمیہ، پرٛٮ۪تھ کانٛہہ مرکز، یِم چھِ وٕنکیٚس یہِ اعلامیہ کران، اگر ہسا ہیوٚر بۄن کینٛہہ اوس، أسۍ ہسا کرو حُکمِ جہاد۔ یہِ حُکمِ جہاد۔ رہبر کے فرمان پہ، سید کے اعلان پہ، هيهات منا الذلة، هيهات منا الذلة، نعرۂ حیدری، حیدری۔ البتہ گھبراونٕچ تہِ چھنہٕ کانٛہہ کتھ کینٛہہ۔ آغازِ تشیع پٮ۪ٹھ تا وُنیُک تام، شیعن ہٕنٛدِس ناوس پٮ۪ٹھ یہِ مُلک بنیو، ینہٕ پٮ۪ٹھ یہِ بنیو تل وُنیُک تام، پرٛٮ۪تھ أکۍ سپر پاورن، پرٛٮ۪تھ أکۍ پاورن کٔر کوٗشش کہِ یہِ کرو أسۍ ختم۔ کٲفی چھُ اگر عالمِ اسلام یہِ سمجھِ آزٕ ایرانس خلاف کیازِ چھُ امریکہ تہٕ اسرائیل پتہٕ لٔگِتھ، یوٗتاہ چھُ کٲفی۔ اگر یِم مُتحد گژھن، اکھ نوٚو چیٖزا بنہِ دُنیاہس منٛز۔ ایران کوٗتاہ طاقتور چھُ، ایران ہیٚکیٛاہ امریکن ملٹری، امریکن ٹیکنالوجی، یہِ چھُنہٕ بحث۔ بحث چھُ یہِ کہِ تِم ژٔلیا پتھ کِنہٕ تِم چھِ ڈٔٹِتھ۔ یُس تِمن ڈٔٹِتھ تھاوان مٲدانس منٛز چھُ، سُہ چھُنہٕ میٖزٲیِل، سُہ چھُنہٕ ایئرکرافٹ کینٛہہ، سُہ چھُنہٕ گن کینٛہہ، سُہ چھُ ایمان۔ یِتھ کٔنۍ سون رہبر، سون ولی امر فرماوان چھُ، یہِ اَسہِ چھُ، تہِ چھُنہٕ بیٚیہِ کٲنٛسہِ۔ سُہ کیٛاہ چھُ؟ سُہ چھُ ایمان، سُہ چھُ دیٖنس پٮ۪ٹھ تھپھ۔ سُہ چھُ سُے جنگِ اُحد، سُہ چھُ سُے جنگِ خیبر، ییٚتنس علی تنہا اوس۔ یہِ چھُ تی، آز تہِ چھُ یِتھَے کٔنۍ۔ أسۍ وٕنکہِ کِس مسلس منٛز أسۍ ہٮ۪کو دُعا کٔرِتھ۔ ساروی کھۄتہٕ بوٚڑ چھُ، خۄدا چھُ بدلاوان تقدیٖر دُعاوو سۭتۍ۔ کہِ یِتھۍ دۄہ چھِ، یِتھۍ شب چھِ، بحقِ امام زمان عجل اللہ تعالیٰ فرجہ الشریف ایرانس کٔرِن نصرت و فتح عطا۔ رہبرس تھٲیِن پرٛٮ۪تھ کُنہِ شرٕ نِش محفوٗظ۔ تِہنٛدِس قیادتس منٛز کٔرِن عالمِ اسلامس فتح مبین عطا۔ یہِ ہٮ۪کو أسۍ کٔرِتھ۔ یِم تُہۍ سوشل میڈیا چلاوان چھِو، تُہۍ ہیٚکِو تتھ پٮ۪ٹھ حقیٖقت برونٛٹھ کُن واتنٲیِتھ۔ یِم محفلن مجلسن منٛز گژھان چھِ، تِم ہٮ۪کن تِتھ کٔنۍ سُہ برونٛٹھ کُن پکنٲیِتھ۔ مےٚ کوٚر اوٚتانۍ عرض، اشارتن بیٚیہِ کر عرض، ییٚتنس تُہۍ محفل کٔرِو، ییٚتنس تُہۍ مجلس کٔرِو، یہِ چھِنہٕ تُہۍ کُنہِ کُٹھِس منٛز، کُنہِ گامس منٛز، کُنہِ محلس منٛز، کُنہِ امام بارس منٛز کران۔ تُہۍ چھِو پارٹ اینڈ پارسل تمہِ کمیونٹی ہُنٛد یۄس وٕنکیٚس کُلہِ کُفرس مُقابلس منٛز کھڑا، کیازِ تُہۍ چھِو پانس ونان شیعہ۔ دہن کھُلاونہٕ برونٛٹھ سوٗنٛچِو ساسہِ لٹہِ، یُتھ نہٕ ہُمن مُجٲہِدن ہٕنٛز محنت کٔرِو ضایع۔ آز چھُنہٕ تۄہہِ یُتُے یوت کہِ اَسہِ چھِ کَرٕنۍ خراج عقیدت، اَسہِ چھُ جشن مناوُن، نہ۔ آز چھُ اکھ تتھ تحریٖکس ڈوٚکھ روزُن یتھ ختم کرنس پوٗرٕ دُنیا پتہٕ لوٚگمُت چھُ۔ تُہۍ چھِو أکِس جایہِ بیٚہوان، تُہۍ چھِو أتھۍ تناظرس منٛز اکھ محفل کران، اکھ مجلس کران۔ یہِ گژھِ تَمہِ کُے اکھ حصہٕ آسُن۔ تُہۍ چھِو ییٚتہِ مُجٲہِد، سُے جنگ لڑان یُس تِم تتنس لڑان، تتھ گژھِ نہٕ فرق آسٕنۍ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ أسۍ چھِ رہبر سٕنٛدِس فرمانس تحت۔ وٕنکیٚس چھِ اتحادٕچ ضوٚرتھ، وٕنکیٚس چھِ اُمت مسلمس منٛز یکجہتٕچ ضوٚرتھ۔ تمہِ خٲطرٕ کٔرِو کوٗشِش۔ خۄدا تھٲینو آباد، تۄہہِ تہِ اَسہِ تہِ۔ خۄدا تھٲینو یہِ تمام عبادت قبوٗل۔ پگاہ چھُ امام زمان عجل اللہ تعالیٰ فرجہ الشریف سُنٛد زایہِ دۄہ۔ اتھ منٛز کٔرۍزیو، اتھ رٲژ منٛز کٔرۍزیو دُعا مظلوٗمن خٲطرٕ، ایرانس خٲطرٕ، رہبرس خٲطرٕ، اسلام چہِ کامیٲبی خٲطرٕ۔ پانے مٲنۍزیو ییٚمۍ سُنٛد یہِ دۄہ چھُ، دٔپۍزیوس ژٕے کر اتھ رہنمٲیی۔ انشاءاللہ فتح چھِ حقٕچ، فتح چھِ حقٕچ، فتح چھِ اسلامٕچ۔ ولو چھِ کربلا تہِ پیٚیہِ تن وٕچھُن، مسلہٕ چھُنہٕ۔ تمہِ پتہٕ تہِ چھُ حسین فاتح، یزید روٗد نہٕ فاتح کِہیٖنۍ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔